علیک یا رسول اللہ وسلام علیک یا۔ بے گمان چھُے عرش کھۄتہٕ اعلیٰ آستانِ محمد عربی۔ اللہ صلی علیک یا رسول اللہ وسلام علیک یا۔ جبریلس تہِ گوٚو بخت بے از قرآنِ محمد عربی۔ صلی اللہ علیک یا رسول اللہ وسلام علیک یا حبیب۔ سوزتو تحفہٕ درود و سلام بروانِ محمد عربی۔ اللہ صلی علیک یا رسول اللہ وسلم۔ یا حیات النبی حیات چھو امت باعث نجات۔ یا خلیل اللہ، یا نبی اللہ، یا صفی اللہ، وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ کینٛہہ تہلیلات پرو۔ اوترٕ آسِوٕ تۄہہِ وٕچھمُت، یِم زن اَسہِ ماہِ رمضانٕکۍ پروگرام ییٚتہِ کٔرۍ، تتھ منٛز اوس اکہِ دۄہ مولانا اعجاز احمد بلخی صٲب، تِمن سۭتۍ اوس اکھ مہمان شہرُک، عمران غزالی صٲب اوس تِمن ناو، کاژُر ریش اوس تِمن، تِم آیہِ تٔمِس سۭتۍ یور تمہِ ساتہٕ۔ تتھ پروگرامس منٛز ییٚتہِ پٮ۪ٹھ دوٚپنکھ، مےٚ ہٲیِو دارالعلوم کتہِ چھُ، تہٕ دِژٕن تتہِ نظر۔ تھدِ پایُک عٲلم اوس سُہ تہِ۔ توٚت گوٚو دارالعلومس پٮ۪ٹھ، دِل گوس خۄش۔ دوٚپُن، ییٚتٮ۪ن چھِ کٲم گٔمٕژ۔ تہٕ تمہِ پتہٕ گٔے اوترٕ، راتھ اوس شاید تٔمِس ژوٗرِم۔ گرِ اوس یہِ ہسا یہِ غسل کران، اجتماعس اوس أکِس جایہِ گژھُن درگاہ۔ تہٕ تٔمِس گوٚو ہارٹ اٹیک تہٕ باتھ روٗمس منٛز گوٚو انتقال۔ تہٕ یہِ چھُ نصیحت، یہِ پیٚیہِ مےٚ امہِ موٗجوٗب وَنٕنۍ، بہٕ پَرٕ ہا ڈائریکٹ تہلیلات، مگر یہِ پیٚیِم تۄہہِ نصیحت کرٕنۍ کہِ کیٛاہ چھُ اِنسان تہٕ کوٚت چھُ واتان۔ تہٕ بہرحال یِم چیٖز چھِ پانس تہِ تھاوٕنۍ مدِ نظرِ، پانہ دُنیاہس منٛز چھُنہٕ زیادٕ بِہُن، تہٕ لہذا یِم چھِ کینٛہہ دۄہ یتھ دُنیاہس منٛز، تِہنٛدِ خٲطرٕ پرو محترم مولانا امام، یہِ ہسا یہِ عمران احمد غزالی صٲب، یِم زن شہرس منٛزٕے ٲسۍ روزان۔ اللہ تعالیٰ ہس منٛگو یِہوٚے دعا، پروردگارا تٔمِس تہِ کر قبر پُر نوٗر، سانٮ۪ن ارواحن تہِ افضل ذکر۔ لا الہ الا اللہ، لا الہ، لا الہ الا اللہ، لا الہ الا۔